بلکہِ آز اگر تُہۍ وٕچھون، یِم زن مُسلمانن درمیان رایج 99% مسائل چھِ، یِمن منٛز ٹکراو پٲدٕ کٔرِتھ أکِس اکھ سۭتۍ اُلجنٕچ کوٗشِش کرنہٕ یِوان چھِ، تِمن تمام مسلن ہُنٛد چھُ اکھ علاج۔ کیٛاہ چھُ مُسلمانن درمیان؟ کہِ دلائلن درمیان چھُنہٕ ٹکراو۔ اگر ٹکراو أکِس اِنسانس أتھۍ یِوان چھُ، سۄ چھِ تٔمۍ سٕنٛز کم ظرفی، لا علمیت، جہالت۔ یہِ ٹکراو چھُنہٕ حقیٖقتاً ٹکراو۔ أمِس چھُ رجوع کرُن کٔمِس کُنتھ؟ تِمن اہلِ علمن کُن، امام ابن قتیبہ رحمۃ اللہ علیہ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکن والٮ۪ن عالمن کُن، یِم أمِس دلائلن درمیان جمع دِن کٔرِتھ۔ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ اتھ مایہِ ناز کتابہِ اندر أمۍ جلیل القدر عالمن رحمۃ اللہ علیہ مثالو سۭتۍ سمجھٲے تِم احادیث مبارک، یِمن سۭتۍ بظٲہرن کیٛاہ چھُ أتھۍ یِوان، یتھن ٹکراو أتھۍ یِوان۔ شیخ الاسلام علامہ محمد بن صالح العثیمین رحمۃ اللہ علیہ پننِس أکِس اصوٗل چہِ کِتابہِ اندر ذِکر کران، ومن توهم التناقض في كتاب الله أو في سنة رسوله صلى الله عليه وسلم أو بينهما۔ دپان، ییٚمِس شخصس تہِ گُمان گوٚو کمہِ چیٖزُک کہِ اللہ تعالیٰ سٕنٛدِس کِتابہِ اندر ہسا چھُ ٹکراو، یا اللہ تعالیٰ سٕنٛزِ کِتابہِ تہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس ہسا چھُ پانہٕ ؤنۍ ٹکراو۔ فذلك، تتھ ہسا چھُ وجہٕے کیٛاہ؟ إما لقلة علمه، یا چھِ أمۍ سٕنٛز یہِ کم علمی، أو قصور فهمه، یا چھُ أمۍ سُنٛد سمجھچن کمی، یعنی أمۍ سٕنٛدِس سمجھس اندر ہسا چھِ یہِ خامی ینتن، أو تقصيره في التدبر، یا چھُ أمۍ سُنٛد غور و فکر کرنس اندر کمی۔ فليبحث عن العلم، پس کٔرِن یہِ تلاش علمُکن، یُس أمِس جمع دی کٔرِتھ۔ فإن لم يتبين له، اگر نہٕ أمِس امہِ پتہٕ تہِ پانس یہِ مسلہٕ تگہِ سُلجھاوُن کینٛہہ، فليكل الأمر إلى عالمه، تیٚلہِ کٔرِن یہِ معاملہٕ حوالہٕ تٔمِس یُس پننہِ کھۄتہٕ عالم چھُ سنتن۔ وليقل آمنا به كل من عند ربنا۔ مگر ایمان و اعتقاد کیٛاہ گژھٮ۪س آسُن؟ دۄنوَے چھُ میٲنِس رۄبہٕ سُنٛد کلام، آمنا به كل من عندنا۔ یہِ کتھ مُتعلق گوٚو؟ قرآن و سُنتس۔ اَمے چھُ یِمو تہِ عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ پنُن دیٖن اختیار کوٚرن، تِمن پیٚیہِ لاسٹس ندامت تہٕ پشیمٲنی تُلٕنۍ، بلکہِ تِم گٔے مجبوٗر پنُن کلہٕ جُکاونس شریعتس، شریعت کِس علمس، نبوت کِس علمس، سلفن ہٕنٛدِس فہمس۔ عقلہِ ہٕنٛدِس شاہ سوٲری اندر کُس ہیٚکہِ مُقابلہٕ کٔرِتھ امام رازی ہِوِس گُر سوارس؟ عقلہِ ہٕنٛدِس مٲدانس منٛز کُس ہیٚکہِ مُقابلہٕ کٔرِتھ امام غزالی رحمۃ اللہ علیہ سٕنٛدِس شاہ سوٲری؟ بہٕ کرٕ یِمنٕے دۄن پٮ۪ٹھ افتتاح، کیازِ نٮ۪ماز وٲژ۔ ییٚلہِ امام رازی رحمۃ اللہ علیہ وٕچھو، عقلہِ ہٕنٛدِس تمام مٲدانن منٛز پننہِ عقلہِ ہٕنٛدۍ جھنڈٕ گاڑنہٕ پتہٕ، ییٚلہِ حدیثُک علم برونٛٹھ کُن آو، فہم آون، لاسٹس کیٛاہ ووٚنُکھ؟ نہایت اقدام العقول عقال۔ عقلہِ ہُنٛد لاسٹُک نتیٖجہٕ یُس زن چھُ آسان، سُہ چھُ آسان گنٛڈ۔ عقلہِ ہُنٛد یُس لاسٹُک نتیٖجہٕ، سُہ کیٛاہ چھُ ٲخرس آسان؟ گنٛڈ۔ وأكثر سعي العالمين ضلال۔ امہِ سببہٕ کۭتیاہن عالمن ہٕنٛز کوٗشش چھِ لاسٹس گُمرٲہی بٔنِتھ ثابت گژھان۔ وأرواحنا في وحشة من جسومنا۔ سٲنۍ روح تہِ چھِ سانٮ۪ن جسمن اندرنتھن حیران و پریشانگی ہٕنٛدِس عالمس اندرن۔ وحاصل دنيانا أذى وبال۔ سانہِ یِم سارے محنتُک، یِمن جنڈن گاڑنن ہُنٛد یُس نتیٖجہٕ ٲخرس اَسہِ پانس باسان، سُہ چھُ اَسہِ باسان دُنیاہس منٛز تہِ پریشٲنی تہٕ اُخروی تہِ پریشٲنی۔ ولم نستفد من بحثنا طول عمرنا۔ یہِ اَسہِ ییٚمہِ پننہِ بحث و مباحثہٕ اندر پوٗرٕ زندگی اندر جمع کوٚر، تہِ کوٚر اَسہِ صرف کیٛاہ جمع؟ سواء جمعنا بين قيل وقالوا۔ اَسہِ سون ما حاصل چھُ یُتُے، پھلٲنۍ ووٚن یِتھ کٲٹھۍ تہٕ فِستٲنۍ ووٚن یِتھ کٲٹھۍ۔ امام غزالی رحمۃ اللہ علیہ، مات الغزالي والبخاري على صدري۔ مات الغزالي والبخاري على صدره۔ ییٚلہِ امام غزالی رحمۃ اللہ علیہ زندگی ہٕنٛدِ آخری ایامن اندر علمِ حدیثس کُن لٔگۍ، پتہٕ ییٚلہِ اصل علم فکرِ تورن، گُزران گُزران تہِ کِژھ حالت گٔے، تِتھِس نیرنہٕ کٮ۪ن لمحاتن اندر تہِ ٲسِن صحیح بخاری کِس مطالعس اندر، ییٚلہِ روح قبض گوٚو نتھن، بخاری شریف پیٚیہِ، سۄ پیٚیہِ کتھ پٮ۪ٹھ؟ سیٖنس پٮ۪ٹھ، رحمہ اللہ اجمعین۔ آج اسی عقل کی بنیاد پہ قرآن کو جو ہے، سنت کو جو ہے، لوگوں میں اجنبی بنانے کی کوششیں جاری ہیں۔ تِم تِم نٔے نٔے کھیل تماشہٕ چھِ یِوان کرنہٕ، یُس عقلہِ بڑٕ گۄڈٕنیتھ خطاب کٔرِتھ قائل کرنہٕ خٲطرٕ کافی چھُ آسان، مگر تِمو دھوکو نِش، تِمو شبہاتو نِش، تِمو شکوکو نِش، تِمو ورگلاونہٕ کیو یِمو پھِسلن کیو یِمو رٕکنہِ لمو نِش اگر کانٛہہ چیٖز بچاو وٕچھان، سُہ چھُ صحیح منہج کمہِ؟ طالب علمی ہُنٛد۔ تِم اصوٗل، یِم اصوٗل سلف صالحیٖنن ہٕنٛدٮ۪ن اسہِ طالب علمی اندر موجود چھِ۔ ییٚلہِ علماء وٕچھون، تِم ٲسۍ اتھ شریعت کِس کمالس استعمال کران، دیٖنس منٛز رٲیِج نین ایجاد گژھن والٮ۪ن چیٖزن ہٕنٛدۍ تردید خٲطرٕ۔ کمہِ خٲطرٕ؟ ہُشار چھِوا؟ تِم ٲسۍ کران کیٛاہ ہن؟ ییٚلہِ نٔے مسائل یی ہن، نٔے چیٖز یی ہن، تِم ٲسۍ تردید تِمن کتھ بُنیادس پٮ۪ٹھ کران؟ ہے، دیٖن چھُ مکمل، امہِ چیٖزٕچ چھنہٕ گُنجٲیش۔ ترٛٲیِو ساروی کھۄتہٕ بوٚڑ بارٕ فتنہٕ، ییٚمۍ اُمت بٲنٛٹ تمہِ ساتہٕ۔ واریاہن ؤرین چلیو خلقِ قرآنُک مسلہٕ، یتھ منٛز اُمت کٮ۪ن برگزیدٕ اسلافن جسمٲنی اذیت واتناونہٕ آیہِ۔ امام اہل السنہ امام احمد بن حنبل رحمۃ اللہ علیہ، یِم قید آیہِ کرنہٕ، کوڑٕ آیہِ دِنہٕ، جسمٲنی اذیت آیہِ واتناونہٕ، کہِ تِم تہِ گژھن یِہوٚے سرکٲری موقف اختیار کرُن یُس تمہِ ساتہٕ وقتٕکۍ حکوٗمتن کریاو اللہ تعالیٰ سٕنٛزِ کِتابہِ مُتعلق۔ اَمے ٲسۍ یِوان، ییٚلہِ نہٕ زور و زبردستی یِن سُہ مطلوب نتیٖجہٕ دِنس اندر کامیاب گٔین، بحث و مباحثہٕ ٲسۍ یِوان کرناونہٕ وقتہٕ کِس أمِس جلیل القدر محدثس سۭتۍ، تاکہِ یہِ گوٚژھ قائل گژھُن۔ ییٚلہِ بحث و مباحثہٕ کرناونہٕ آون ابن ابی داوودس سۭتۍ، یُس امہِ نظریہُک قائل اوس، یہِ چھُنہٕ یہِ ابو داود ییٚمہِ سٕنٛز سنن أسۍ پران چھِ، یہِ چھُ بدل معتزلی امام اکھ۔ ییٚلہِ أمِس سۭتۍ بحث و مباحثہٕ آو کرنہٕ، امام احمد بن حنبل رحمۃ اللہ علیہ چھُ پتہ أمۍ کیٛاہ ووٚن حجتس اندر أمِس صاحبس، دوٚپنس، "خبرنی، تَل سا مےٚ دِتہٕ گۄڈٕنیتھ یتھ چیٖزس متعلق ژٕ اطلاع، مےٚ دِتہٕ یہِ خبر ژٕ کیٛاہ؟ خبرنی عن هذا الامر الذي تدعو الناس الیہ، یتھ کُن ژٕ لُکن دعوت دِوان چھُکھ، ہے، یہِ کٔرِو سا تُہۍ نظریہ اختیار، کیازِ دیٖن ہسا چھُ یی ووٚنمُت، اشیء دعا الیہ رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ چھا سُہ اعتقاد ییٚمِچ تعلیٖم دِژ نبی اکرم صلی اللہ علیہ وسلم ہو؟ قال لا۔ ابن ابی داؤد ووٚتھ، تٔمۍ کیٛاہ دوٚپ؟ نبی اکرم صلی اللہ علیہ وسلم چھُن ووٚنمُت۔ امام احمد بن حنبل رحمۃ اللہ ووٚتھ بیٚیہِ واپس۔ فقال، فشیء دعا الیہ ابو بکر۔ کیٛاہ یہِ چھا سُہ چیٖز ییٚمیُک دعوت دِژ کٕمو؟ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ثم عمر، ثم عثمان، ثم علی۔ یا حضرت عمرو دِژ دعوت، یا حضرت عثمانو دِژ دعوت، یا حضرت علی رضی اللہ تعالیٰ عنہم اجمعینو دِژ دعوت۔ فقال لا۔ ابن ابی داؤد ووٚتھ کیٛاہ؟ تٔمۍ کیٛاہ ووٚن بیٚیہِ واپس جواب؟ نہ، تِمو تہِ چھَنہٕ دِژمٕژ۔ اب سنو قاعدہ، امام احمد بن حنبل کیا فرماتے ہیں؟ قال، فشیء لم يدع الیہ رسول اللہ صلی اللہ علیہ وسلم ولا ابو بکر ولا عمر ولا عثمان ولا علی تدعو انت الناس الیہ۔ کیا اس چیز کی طرف آپ لوگوں کو بلا رہے ہو جس کی طرف نہ نبی اکرم صلی اللہ علیہ وسلم نے بلایا، نہ ابا بکر، عمر، عثمان و علی نے بلایا، اور پھر آپ سمجھتے ہو کہ آپ ہدایت پہ ہو؟ از کیٛاہ چھُ معاشرس اندر پرٛٮ۪تھ بے دینی فروغ لبان؟ اکھ وجہ چھُ یہِ تہِ، ییٚلہِ ہر کسی ایرے گیرے نتھو کھیرے کی بات کو جو ہے بحث کی چوکھٹ پہ لا کے کھڑا کر دیا جاتا ہے۔ کتنی ساری باتیں ایسے ہیں یِم زن دینس متعلق پروپیگنڈا چھِ ہنتن۔ کرن وول چھُن عبدالرحمان عبدالرحیم، ناوس کُن چھُنہٕ گژھُن کینٛہہ۔ یُس دینس متعلق پروپیگنڈا چھُ، یُس مسلمانن بانٹنُک اکھ طریقہٕ چھُ، یُس بے دینی اسلام کِس ناوس پٮ۪ٹھ مسلمان الجھاونُک اکھ طریقہٕ چھُ ہنتن۔ اور بدقسمتی کے ساتھ مسلمان جو ہے اس میں جو ہے باضابطہ طور پہ بحث و مباحثوں کے اندر شریک ہو رہے ہیں۔ ییٚلہِ کہِ تِمن بُنیادیاتن مُتعلق چھِ کتھ، یِمن بُنیادیاتن مُتعلق کتھ کرٕنۍ گٔے بذات خود سُہ غٲر اسلٲمی نظریہ ہنتھ قبوٗل کرُن۔ کیونکہ ہر بات کا جواب نہیں ہوتا ہے، کچھ باتیں ایسی ہوتی ہیں، یِم کتھٕ کیٛاہ ہن، اتھ معیارس اندر چھِ ییٖژاہ پتھرٕ کنہِ تہٕ کھۄرن تلہٕ کنہِ، اگر تِمن مُتعلق کتھ تہِ کرو، تیٚلہِ بڑِ تِہنٛز وُکتھ، تیٚلہِ بڑِ تِہنٛز وُکتھ۔ تمیُک مطلب گوٚو، یہِ تہِ چھُ قابلِ اعتنا، یہِ تہِ چھُ قابلِ نظر، جبکہ وہ قابلِ اعتنا اور قابلِ نظر بھی نہیں ہے، اس لیے اس کے متعلق جو ہے بات کرنا ہی چھوڑ دو۔ اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما۔ اللهم علمنا من ديننا ما جهلنا وذكرنا من كتابك ما نسينا ووفقنا إلى ما تحبه وترضاه۔ اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن عمل لا يتقبل ومن نفس لا تشبع ومن دعاء لا يستجاب له۔ يا أكرم الأكرمين ويا أرحم الراحمين، اللهم إنا نسألك من الخير كله عاجله وآجله ما علمنا منه وما لم نعلم، ونعوذ بك من الشر كله عاجله وآجله ما علمنا منه وما لم نعلم. اللهم إنا نسألك من الخير ما سألك به عبدك ونبيك محمد صلى الله عليه وسلم، ونستعيذ بك من الشر ما استعاذ به عبدك ونبيك محمد صلى الله عليه وسلم. اللهم آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا شر الدنيا وشر يوم الآخرة. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا وأموالنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم احفظنا من بين أيدينا ومن خلفنا وعن أيماننا وعن شمائلنا ومن فوقنا، ونعوذ بعظمتك من أن نغتال من تحتنا. يا أكرم الأكرمين ويا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اجعل اجتماعنا هذا اجتماعا محمودا، واجعل تفرقنا بعد ذلك تفرقا مغفورا، ولا تجعل فينا شقيا ولا محروما، يا أكرم الأكرمين ويا أرحم الراحمين. اللهم إنا نسألك الجنة وما قرب إليها من قول أو عمل، ونعوذ بك من النار وما قرب إليها من قول أو عمل. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا عزيز يا غفار، برحمتك يا أكرم الأكرمين، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عباد الله رحمكم الله. حمد و ثنا، تعریفات، تکبیرات، تسبیحات، تہلیلات و تمجیدات اللہ رب العزت جل شانہ جل ذکرہ، یُس رب العالمین خالق کائنات، مالک ارض و سماوات، ییٚمۍ رب العالمینن أسۍ بیٚیہِ اَکہِ لٹہِ موقعہٕ بخشنتھن پننِس یتھ مبارک گرس اندر جمع گژھنُک، پننِس دیٖنس زاننہٕ خٲطرٕ۔ رب العالمین کٔرِن سون یہِ جمع گژھُن قبوٗل، اور ییٚمہِ جمع گژھنُک خیر کٔرِن اَسہِ عطا ہنتھن۔ حمد و ثنا پتہٕ کرو زارٕ پار گۄڈٕنیتھ پروردگارس رۄبا، واتناو مجلس ہٕنٛدِ طرفہٕ اکھ گٔنٛزِر بے شمار درود و برکات، درود و رحمت سٲنِس وتہٕ ہاوُک پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ پاکس، یِم رب العالمینن سانہِ خٲطرٕ ہادی، بشیر، نذیر، پیغمبر بنٲوِتھ مبعوث فرمٲے، یِمو اسہِ رہبری تہٕ رہنمٲیی کٔرن اللہ تعالیٰ سٕنٛدِس رضاہس کُنتھن، یِمو اسٮ۪ن ڈانٹ ڈپٹ کوٚرن اللہ تعالیٰ سٕنٛز ناراضگی مٔلۍ ہٮ۪نس نِشنتھ۔ تِمن وتن ہٕنٛز گٔے رہنمٲیی کٔرِتھ، یِمن وتن پٮ۪ٹھ سفر کرنہٕ سۭتۍ رۄب رٲضۍ گژھان چھُ، تہٕ تِمن وتن ہُنٛد گٔین خوف تہٕ بیٖم دِتھ، یِمن وتن کُن قدم پھِسلن سۭتۍ رب العالمین ناراض گژھان چھُ۔ برادران کرام، آیت پٔر مےٚ بیٚیہِ تۄہہِ درمیانتھ، یۄس سابقہٕ درسہٕ کِس ابتداہس اندر مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔر۔ سورہ آل عمرانٕچ آیت، وما كان لبشر أن يؤتيه الله الكتاب والحكم والنبوة ثم يقول للناس كونوا عبادا لي من دون الله۔ چھُنہٕ شایان شان یہِ رب العالمین سٕنٛدِس دانٲیی تہٕ حکمتس، سُہ دی تٔمِس انسانس کتاب، سُہ دی أکِس پننِس تٔمِس بشرس وحی، نبوت، دانٲیی، یُس تتھ بُنیادس پٮ۪ٹھ پتہٕ لُکن کیٛاہ ونہِ، كونوا عبادا لي من دون الناس، ترٛٲیہُن تُہۍ پروردگار، کٔرِو تُہۍ وۄنۍ میٲنۍ بندگی اختیار۔ بلکہ اللہ تعالیٰ سٕنٛدِ طرفن گاش عطا گژھنُکن، اللہ تعالیٰ سٕنٛدِ طرفن حکمت تہٕ دانٲیی عطا گژھنُکن، اللہ تعالیٰ سٕنٛدِ دیٖنہٕ کٮ۪ن علمیت یِنُک تقاضہٕ چھُ یِہوٚے کہِ ییٚمِس تامَتھ تہِ اللہ تعالیٰ سٕنٛدِ دیٖنٕچن صحیح علمیت یی، ییٚمِس رب العالمین دانٲیی ہٕنٛدٮ۪ن دروازٕ کھولن، أمۍ سُنٛد چھُ اَکوے پیغام پتہٕ آسان، سُہ چھُ لُکن کیٛاہ وَنان؟ كونوا ربانيين، تُہۍ بٔنِو خۄدایہِ سٕنٛدۍ بندٕ، خٲلص رب العالمین سٕنٛدۍ۔ كونوا ربانيين بما كنتم تعلمون الكتاب۔ تُہۍ بٔنِو خٲلص رب العالمین سٕنٛدۍ بندٕ، کیازِ تۄہہِ چھِ کِتابہِ اندر تٔمۍ سٕنٛدی دیٖنس خلوٗصہٕ سان اختیار کرنٕچ تعلیٖم دِنہٕ یِوان۔ وبما كنتم تدرسون، تۄہہِ ہیٚچھناون وٲلۍ تہِ چھِ یِہوٚے اَکوے درس ہیٚچھناوان کہِ اللہ تعالیٰ سُنٛد اخلاص کٔرِوُن اختیار، بندگی ہٕنٛدۍ تمام صوٗرتہٕ کٔرِوُن اللہ تعالیٰ سٕنٛدِ خٲطرٕ مخصوٗص۔ عملہِ ہُنٛد یُس زن یہِ تقاضہٕ کرنہٕ اَسہِ یِوان چھُ، ولكن كونوا ربانيين، یہِ چھُ کردار سۭتۍ ثابت دیُن کٔرِتھ، اتھ منٛز چھُنہٕ صرف گفتارُک کانٛہہ عمل دخل کینٛہہ۔ اور کردار سۭتۍ ثابت کرنہٕ خٲطرٕ چھُ گۄڈٕنیتھ لازمی، ییٚلہِ گۄڈٕنیتھ اَمِکۍ خد و خال واضح آسہِ، ییٚلہِ اَمِچ وَتھ واضح آسہِ۔ اما کتھ وتہِ کُن چھُ مےٚ قدم تُلُن؟ اَمہِ کوٚر تۄہہِ مےٚ پٔتمِس مُلاقاتس اندر کینٛہہ عرض داشت، یِہُنٛد بڑٕ جامع، مختصر تہٕ مگر مدلل تعارف تۄہہِ برونٛٹھ کنٮ۪تھ میٲنۍ برادر عزیز مبشر صٲبن دیُت۔ اس لیے تِمن پٮ۪ٹھ دوبارٕ یاد دہانی کرناوٕنۍ گٔے مجلس ہٕنٛدِ خٲطرٕ تحصیل حاصل، یۄس نہٕ ضروٗرت چھنہٕ کینٛہہ۔ البتہ یہِ چیٖز چھُ ضروٗری کہِ یۄس زن علمٕچ دعوت دِنہٕ یِوان چھِ، یُس زن علمہٕ کہِ خٲطرٕ ہنتھ تگدو کرنہٕ یِوان چھُ، اور علمس اندر بالخصوٗص پتہٕ منہج کہِ لحاظہٕ کہِ کیٛاہ چھُ منہج أکِس طالبِ علمہِ سُنٛد، یُس شریعتُک علم حٲصِل کرنہٕ خٲطرٕ ہن رختِ سفر گنٛڈِ، أمۍ سُنٛد طرز کیٛاہ گژھِ آسُن؟ ییٚلہِ أمۍ سُنٛد طرز أسۍ وٕچھون، اَتھ طرزس کوٚر مےٚ پٔتمِس مُلاقاتس اندر تہِ تۄہہِ عرض، دٲیرٕ چھُ اَمیُک واریاہ وسیع۔ اَمے اگر سُہ دٲیرٕ أسۍ سمیٹنٕچ کوٗشِش کرون، تَمہِ خٲطرٕ چھُنہٕ مُمکِن اکھ مُلاقات، تیٚلہِ چھُ واریاہ مُلاقاتن ہُنٛد سلسلہٕ تھاوُن۔ مےٚ کوٚر پٔتمِس مُلاقاتس اندر تۄہہِ برونٛٹھ کنہِ اکھ نُقطہٕ اکھ ذِکِر۔ ییٚلہِ کلام اَڈلیوٚک اَسہِ باسیو نتھ، انتظامیہن کوٚر نہٕ آز بیٛاکھ درس۔ یہِ چھُ مےٚ آز تہِ پیشگی پتہ ہن، کلام ہیٚکہِ نہٕ آز تہِ سمیٹِتھ کِہیٖنۍ، اس لیے بہٕ تھاوٕ گۄڈٕنیتھٕے کیٛاہ ہن کہِ بیٛاکھ ہیٚکہِ نہٕ اَمہِ پتہٕ مُمکِن گٔژھِتھ کینٛہہ۔ بلکہِ أزیُک درس تہِ ییٚلہِ وٕچھون، یہِ تہِ پیوٚو وۄنۍ باقٕے کینٛہہ چیٖزن تِمن اچانکن ٹالنہٕ سۭتۍ کرٕنۍ۔ اَمے کَرٕ بہٕ کوٗشِش وۄنۍ سمیٹنٕچ۔ مےٚ کوٚر پٔتمِس مُلاقاتَس اندر تۄہہِ برونٛٹھ کَنٮ۪تھ منہج کہِ لحاظہٕ، چوٗنٛکہِ منہجُک دٲیرٕ چھُ واریاہ وسیع، مگر منہجُک تعلق یُس زن دلیل تہٕ استدلالس سۭتۍ چھُ، تاکہِ موضوع گژھِ بڑٕ کنسائز تہٕ شارٹ۔ منہجُک تعلق یُس زن کتھ سۭتۍ چھُ؟ دلیل تہٕ استدلالس سۭتۍ۔ منہج کیو باقیو چیٖزو اندرن یُس مےٚ یہِ دلیل تہٕ استدلالُک پہلو وۄنۍ اختیار کوٚر، اتھ چھُ وجوہات اختیار کرنس۔ تِمو وجوہاتو اندر چھُ ساروی کھۄتہٕ بوٚڑ وجہ، آز ییٚلہِ أسۍ وٕچھان چھِن مُسلمانن درمیان تفریق بندی ہُنٛد، مُسلمانن ہٕنٛدۍ شیرازٕ بِکھرنُک، مُسلمان مُسلمانس نِش دوٗر گژھنُک، فرقہٕ بندین تہٕ اختلافاتن ہُنٛد یُس زن بُنیٲدی وجہ چھُ، سُہ وجہ چھُ دلیل تہٕ استدلالس سۭتۍ تعلق تھاوان۔ یہِ ترِ تۄہہِ یِتھ کٔنۍ فِکرِ، ہر کانٛہہ شخص ونہِ تۄہہِ، نہ حض، بہٕ حض چھُس تابعدار اللہ تعالیٰ سٕنٛدِس قرآنس، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمانس۔ مگر پتہٕ چھُ یہِ سۄے کتھ أمۍ سٕنٛدِ دعویٰ مُطابق قرآن تہٕ سُنت نِش پیش کران، یتھ أمۍ سُنٛد بوے نکاران چھُ آسان، انکار کران چھُ آسان۔ اور انکار کرن وول تہِ چھُ قرآن و سُنتٕے پیش کران۔ کیٛاہ نعوذ باللہ ثم نعوذ باللہ، امیُک مطلب چھا کہِ قرآن و سُنتس اندر چھُ تیٚلہِ پانہٕ ؤنۍ تضاد، کہِ یتھ منٛز ییٖژاہ لچک چھِ موٗجوٗد کہِ ییٚمِس یہِ مرضی گژھِ سُہ چھُ تمہِ سۭتۍ ہٮ۪کان ثابت کٔرِتھ؟ کِنہٕ یہِ چھُ اصل فہمس اندر کج روی، یہِ چھُ فہمس اندر کمی، یہِ ہسا چھُ فہمس منٛز تِم نٔے طریٖقہٕ ایجاد کرنُک وجہ، ییٚمہِ وجہ کہِ سببہٕ مُسلمان مُسلمانس نِش دوٗر گوٚمُت چھُ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن پنُن ونٛڈ کھوٗلمُت اور پننِس ونٛڈس پٮ۪ٹھ برقرار روٗزِتھ چھُ سُہ بڑٕ مطمئن تہٕ اطمینانس اندر۔ یِتھ کٔنۍ قرآن کریٖمن کیٛاہ فرموو، "كل حزب بما لديهم فرحون"۔ ہر کانٛہہ سُہ چھُ پننہِ پننہِ جایہِ کیٛاہ خۄش تہٕ خرم، یہِ تٔمۍ اختیار کوٚرمُت چھُ۔ عزیزو، یہِ دلیل تہٕ استدلالٕچ یۄس زن اہمیت چھِ، یہِ چھِ واریاہ زیادٕ، کہِ اگر دلیل تامتھ گۄڈٕنیتھ رہنمٲیی انسانس حٲصِل گژھِ، امہِ پتہٕ دلیل اندر صحیح استدلالٕچ رہنمٲیی حٲصِل گژھٕنۍ۔ اور اتھ اندر یُس زن منہج سانٮ۪ن اسلافن ہُنٛد اوس، ییٚلہِ أسۍ اسلاف ونو، یہِ اسلاف لفظ تہِ چھُ أزکِس دورس اندر وۄنۍ تیوٗتاہ، یتھ أسۍ ونو، کھینچنہٕ آمُت پننہِ دٲیرٕ نِش نٮ۪بر، کہِ ییٚمِس تہِ مرضی گژھِ سُہ چھُ پننِس کٲنٛسہِ تہِ دپان کیٛاہ، یہِ ہسا چھُ اسلافو اندر، یہِ ہسا چھُ اسلافن ہُنٛد طریٖقہٕ۔ ییٚلہِ کہِ یہِ اصطلاح ییٚلہِ أسۍ تُلہون اہل سنت والجماعتن نِش، ییٚلہِ اصطلاح کٕمن نِش تُلہون؟ اہل سنت والجماعتن نِش۔ گۄڈٕنیتھ ییٚلہِ اہل سنت والجماعتٕچ اصطلاح تُلو بذات خود پانہٕ، اہل سنت والجماعتٕچ اصطلاح ییٚلہِ أسۍ کیٛاہ تُلون؟ بذات خود گۄڈٕنیتھ پانہٕ اہل سنتٕچ اصطلاح یا اہل سنت والجماعتٕچ اصطلاح، اتھ اصطلاحس چھِ مجموعی طور زٕ معنی آسان۔ تِم گژھن تۄہہِ آسٕنۍ عام پٲٹھۍ پتہ۔ اکھ چھُ معنی عام، بیٛاکھ چھُ معنی خاص۔ اکھ چھُ معنی عام، بیٛاکھ چھُ معنی خاص۔ ییٚلہِ اہل سنت پننِس اتھ عموٗمی معنہس اندر نِمہون، عموٗمی معنہس اندر، تیٚلہِ چھُ اہل سنتس اندر ہر کانٛہہ سُہ مُسلمان شامل یُس حضرت علی رضی اللہ تعالیٰ عنہ ہس برونٛٹھ یِنہٕ والٮ۪ن ترٛٮ۪ن خلیفن ہٕنٛدِ خلافتُک قائل چھُ۔ اہل سنت کِس اصطلاحس منٛز عموٗماً چھُ کُس شامل؟ ہر کانٛہہ سُہ مُسلمان، پتہٕ أمۍ سُنٛد اعتقاد کیٛاہ تہِ چھُ امہِ پتہٕ نتھ۔ قرآن سنتس اندر کیٛاہ چھُ أمۍ پتہٕ طریٖقہ کار اختیار کوٚرمُت، تتھ نِش بالکل أچھ ٹُوِتھ۔ امہِ اصطلاحُک دٲیرٕ یُس زن چھُ عموٗمی معناہس اندر کپٲرۍ نیران؟ عموٗمی معنی چھُ امیُک ونان کہِ یِم تہِ حضرت علی رضی اللہ تعالیٰ عنہ ہس برونٛٹھ یِنہٕ والٮ۪ن ترٛٮ۪ن برگزیدٕ خلیفہ راشدن ہٕنٛدۍ خلافتٕکۍ قائل چھِ ہن، تِم ہسا چھِ کٕمو اندر؟ اہل سنتو اندر۔ اتہِ کٕم درٛاے اہل سنت منٛز صرف نبر؟ تِم لُکھ یِم انکار کران چھِ ہن اتھن حضرت علی رضی اللہ تعالیٰ عنہ ہس برونٛٹھ یِنہٕ والٮ۪ن خلفائے راشدینن، ییٚمہِ سببہٕ تِمن انکٲری چھُ ناوٕے پیوٚمُت، انکار کرن وٲلۍ، جُٹلاون وٲلۍ اتھن۔ اتھ برعکس ییٚمہِ ساتہٕ اہل سنتٕچ اصطلاح خصوٗصی معنہس اندر تُلو، خصوٗصی معناہس اندر۔ خصوٗصی معنی کتھ سۭتۍ روٗد ؤنِتھ؟ یعنی یُس ژۄنوٕنی خلیفن ہٕنٛدِ خلافتُک قائل چھُ، ژۄنوٕنی خلیفن۔ یِمو اندر چھُ یِوان اہل سنت، یِمن أنٛدرٕ کنہِ، یِمنٕے ژورن ہٕنٛز کتھ ییٚمہِ ساتہٕ کرو، یِمن ژورن أنٛدرٕ کنہِ چھُ یِوان اتھن اہل سنت صرف اور صرف تِمن لُکن وننہٕ یِمو دیٖن کوٚر اختیار تٔتھۍ طرزِ عملس پٮ۪ٹھ، یُس طرزِ عمل اوس صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن ہُنٛد۔ صحابن ہٕنٛدِس نقش قدمس پٮ۪ٹھ پکن والٮ۪ن تابعینن ہُنٛد، تتھ نقش قدمس سگ دِنہٕ والٮ۪ن تبع تابعینن ہُنٛد۔ امہِ پتن تبع تابعینن پٮ۪ٹھ تبع الاتباعن ہُنٛد، تبع الاتباع پٮ۪ٹھ تبع تبع الاتباع۔ اگر زمانہٕ کہِ اعتبارٕ تُلون، تیٚلہِ چھِ یِمے پانٛژھ، شیٚیِم چھُنہٕ یِمن منٛز شامل۔ کیازِ یِمے آیہِ تِمن 300 ؤرین اندر، یِمن 300 ؤرین ہٕنٛدِ افضلیتٕچ گوٲہی نبی رحمت صلی اللہ علیہ وسلم تتھ حدیث مبارکس اندر فرمو، خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم۔ بہترین لُکھ میانہِ ہتہٕ ؤریس اندر یِنہٕ وٲلۍ، تمہِ پتہٕ دوٚیمہِ ہتہٕ ؤرۍ، تمہِ پتہٕ ترٛیٚیمہِ ہتہٕ ؤرۍ۔ گوٚو کُل مِلا کے یۄس یہِ افضلیت یۄس زن چھِ، یۄس دۄہ کھۄتہٕ دۄہ کم گژھن، مگر ترٛٮ۪ن صدین تام آیہِ امِچ اسہِ گوٲہی دِنہٕ۔ اور ترٛٮ۪ن صدین منٛز ییٚمہِ ساتن ترٛٮ۪ن صدین منٛز یِنہٕ والٮ۪ن لُکن ہٕنٛزن عمرن ییٚلہِ تُہۍ حساب کٔرِو، ییٚمہِ اُمت کیٛاہ اوسط عمرٕچن یُس تقاضہٕ چھُ، سُہ فرمو نبی رحمت صلی اللہ علیہ وسلم کیٛاہ؟ اعمار امتی 60۔ میانہِ اُمتٕچ عمر کۭژاہ چھےٚ؟ 60 ؤری۔ گوٚو اکھ نسل چھُ گژھان اتھن 60 ؤرین اندرن ییٚمہِ دُنیا منٛز نٮ۪بر۔ ییٚلہِ 300 ؤرین اندر وٕچھو وۄنۍ، تقسیٖم 60 کٔرِتھ تِم گٔے پانٛژھ نسل نیرن۔ تِمے گٔے صحابہ، تابعین، تبع تابعین، تبع الاتباع، تبع تبع الاتباع۔ یِم پانٛژھ تذکر کرنہٕ۔ یہِ گوٚو کُس؟ اگر زمانہٕ کہِ اعتبار تُلو وۄنۍ۔ وۄنۍ اگر أسۍ کُس تُلو وۄنۍ اتھ؟ اگر أسۍ اتھ اعتقاد و عمل کہِ اعتبار تُلو وۄنۍ، اعتقاد و عمل کہِ اعتبار چھُ ہر کانٛہہ سُہ شخص ییٚمۍ تہِ خیر القرون کِسن اتھ طریٖقہ کارسن پٮ۪ٹھ پنُن دیٖن اختیار کوٚرن، تٔمِس ونو یہِ ہسا گوٚو اسلافو اندر، یہِ ہسا گوٚو سلفو منٛز۔ گوٚو مےٚ یُس تۄہہِ برونٛٹھ کنہِ عرض کوٚرن کہِ منہج سلفن ہُنٛد، سلفن ہُنٛد منہج کتھ اندر؟ علمس منٛز۔ سلفن ہُنٛد منہج علمس منٛز، امہِ پتن سُہ علمس اندر منہج تہِ ہن مخصوٗص کتھ نُقطس سۭتۍ یُس تۄہہِ برونٛٹھ کنہِ مےٚ ذِکر کوٚرن، دلیٖل تہٕ استدلال۔ کینٛہہ کتھ کرو گۄڈٕنیتھ دلیٖل مُتعلقن، امہِ پتہٕ کرو أسۍ انشاءاللہ الرحمن کتھ مُتعلقن؟ استدلالس مُتعلق۔ چوٗنٛکہِ دلیٖل مُتعلقن کوٚر مےٚ پٔتمِس مُلاقاتس اندر تۄہہِ برونٛٹھ کنٮ۪تھ اکوے عرضن، اور سُہ اوس کیٛاہ ہن کہِ طالب علم یُس زن چھُ، طالب علم ہسا چھُ شریعت کٮ۪ن سارنٕے نصوٗصن پٮ۪ٹھ گۄڈٕنیتھ ایمان تھاوان۔ اور ییٚلہِ ایمان وٕچھون، سُہ ایمان کیٛاہ چھُ؟ یُس بلا تردد آسن، بلا شک و شبہ آسن، یتھ ایمانس قبوٗل کرنہٕ خٲطرٕ کانٛہہ گۄڈٕنیتھ پانس کہوٹ چھنہٕ تھٲومٕژ کینٛہہ، ییٚمِس میوٗٹھ پسند چھُ تیُتُے ہوت کرِ اختیار۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ طالب علمی ہٕنٛدِس زُمرس اندرن مختلف تِم رُکاوٹہٕ ہن، یِم رُکاوٹہٕ ہن طالب علمن اندر تعصب پٲدٕ کٔرِتھ پتن سارنٕے نصوٗصن پٮ۪ٹھ ایمان تھاونہٕ نِشن پتھ رٹان چھِ۔ سارنٕے نصوٗصن پٮ۪ٹھ ایمان تھاونہٕ نِشن پتھ رٹان چھِ۔ ایمان مطلب چھُنہٕ یہِ کہِ صرف لفظٕے ہوت ونو أسۍ، اہن حظ، مےٚ چھُ تصدیٖق یتھن، بلکہِ سُہ تصدیٖق چھُ تیٚلی تصدیٖق ییٚلہِ سُہ عملہِ پٮ۪ٹھ اُبارِ۔ تصدیٖق چھُ تیٚلی تصدیٖق ییٚلہِ سُہ حرکت پٲدٕ کرنایہِ۔ اگر نہٕ تصدیٖق أکِس اِنسانس حرکت آسہِ نہٕ کرناوان کینٛہہ، اتھ چھِنہٕ تصدیٖق ونان کینٛہہ۔ یہِ گوٚو نہٕ یقیٖن کینٛہہ، اتھ چھِنہٕ اعتقاد ونان کینٛہہ۔ اعتقاد چھُ تیٚلی اعتقاد ییٚلہِ اعتقاد اِنسانس کیٛاہ کرنایہِ؟ حرکت کرنایہِ۔ دوٚیِم نُقطہٕ ییٚلہِ أسۍ دلیٖلہِ ہٕنٛدِ اعتبارٕ وٕچھو وۄنۍ، سُہ گوٚو طالبِ علم سُنٛد یہِ نظر، طالبِ علم سٕنٛز یہِ نظر کہِ قرآن تہٕ سُنت، یعنی وحی اللہ تعالیٰ سٕنٛز، اتھ وحی اندر ہسا چھِ دیٖنٕکۍ تمام مسائل، چاہے تِم اصوٗلِ دیٖنس سۭتۍ چھا وابستگی تھاوان یا فروعاتِ دیٖنس سۭتۍ چھا وابستگی تھاوان، چھا تِم زمانے قدیٖمس اندر تِم مسلہٕ درپیش ٲسیا یا تِم دورِ جدیٖدٕکۍ مسائل چھان، تمام مسائل یِم تہِ انسانس درپیش چھِ، یِمن دیٖنُک علاج ضروٗرت چھُ، ییٚتٮ۪تھ دیٖنٕچ رہنمٲیی ضروٗرت چھِ، ییٚمہِ سۭتۍ رۄب رٲضۍ کرہون، یتھ منٛز مُمکِن چھُ رۄب سٕنٛز ناراضگی ہیٚکہِ لاحق سپدِتھ، تِمن تمام مسائلن ہٕنٛز اگر کُنہِ جایہِ کانٛہہ جامع صوٗرت چھِ ہنا، تِہنٛدِ علاجٕچ اگر کانٛہہ جامع کِتاب چھِ ہنا، سُہ ہسا چھُ دیٖنِ اسلام۔ سُہ چھُ قرآن، سُہ چھُ سُنت، سُہ چھُ اللہ تعالیٰ سٕنٛز وحی۔ یعنی اگر مختصر لفظن منٛز ونو، دپو دیٖنِ اسلامس اندر ہسا چھُ انسان سٕنٛدٮ۪ن تمام مسائلن ہُنٛد حل۔ اور انسان سٕنٛدٮ۪ن مسائلن حل کرنہٕ خٲطرٕ نسا چھنہٕ کُنہِ طور تہِ یہِ گُنجٲیش کہِ انسان کہِ نیرِ قرآن و سُنت نٮ۪بر، پتہٕ ژھانٛڈِ دٔچھِنۍ تہٕ کھووُرۍ مسلن ہُنٛد علاج۔ یِہے تعلیٖم ٲسۍ اسلافِ اُمت دِوان۔ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ بیان فرماوان، دپان، إن رسول الله صلى الله عليه وسلم بين جميع الدين۔ نبی رحمت صلی اللہ علیہ وسلم ہسا تھوو بیان کٔرِتھ، بیان، تِم گٔے بیان کٔرِتھ۔ کیٛاہ گٔے بیان کٔرِتھ؟ جمیع اصول الدین، جمیع الدین، ییٚمہِ دیٖنٕکۍ سٲری مسائل نتن، اصولہ و فروعہ، چاہے امہِ دیٖنٕکۍ کلیدی مسائل ٲسیا یا امہِ دیٖنٕکۍ ضمنی مسائل ٲسیا نتن، باطنہ و ظاہرہ، تِم مسائل یِم انسان سٕنٛدِس اندروٗنس سۭتۍ تعلق تھاوان چھن، تِہُنٛد علاج تہِ گٔے بیان فرمٲیِتھ، و ظاہرہ، یِم انسان سٕنٛدِس بیروٗنس سۭتۍ تعلق تھاوان، تِہُنٛد علاج تہِ۔ علمہ و عملہ، خواہ تِم علمی مسائل ٲسیا یا تِم عملی مسائل ٲسیا، تِمن تہِ حض گٔے بیان کٔرِتھ۔ فإن هذا الأصل، یُس یہِ اصوٗل چھُ ہن، یُس یہِ اعتقاد چھُ، کُس اعتقاد؟ کہِ نبی اکرم صلی اللہ علیہ وسلم گٔے بیان کٔرِتھ دیٖنٕکۍ سٲری مسائل، اصوٗل تہِ، فروع تہِ، ظاہر تہِ، باطن تہِ ہنتھن، علم تہِ تہٕ عمل تہِ۔ فإن هذا الأصل، یُس یہِ اصوٗل چھُ ہن، هو أصل أصول العلم والإيمان۔ یِہوے ہسا چھُ بُنیٲدی اصوٗل علم حٲصِل کرنُک تہٕ ایمان حٲصِل کرنُک۔ کیازِ قرآن کریٖمس اندر، احادیث مبارکن اندر ییٚلہِ أسۍ دلائل تُلون، تِم چھِ واریاہ زیادٕ، یِم زن اسہِ اتھ اصوٗلس نتھن پختہٕ کران چھِ۔ قرآن کریٖم کھوٗلِو تُہۍ، ما فرطنا فی الکتاب من شیء۔ اسہِ تھوٚو نہٕ کٕہٕنۍ تہِ چیٖز قرآن کریٖمس اندر بیان کرنَے۔ ما فرطنا، اسہِ کوٚر نہٕ کُنہِ قٕسمُک تفریط، نعوذ باللہ، اسہِ گوٚو نہٕ کُنہِ قٕسمُک کانٛہہ مشربن، اسہِ روٗز نہٕ کُنہِ تہِ چیٖزس متعلق نعوذ باللہ کانٛہہ غفلت یۄس نہٕ اسہِ بیان چھنہٕ کٔرمٕژ کینٛہہ۔ ما فرطنا فی الکتاب، ما فرطنا فی الکتاب من شیء۔ یتھ کتابہِ اندر آو نہٕ کُنہِ قٕسمُک تفریط کرنہٕ کینٛہہ، کانٛہہ تہِ چیٖز آو نہٕ ذکر کرنَے تراونہٕ کینٛہہ۔ اَمے کوٚر قرآن کریٖمس اندر رب العالمینن اتھ کتابہِ متعلق، اتھ دیٖنس متعلق کیٛاہ اعلان؟ الیوم اکملت لکم دینکم و اتممت علیکم نعمتی۔ از کوٚر مےٚ تُہنٛدِ خٲطرٕ تُہُنٛد دیٖن مکمل۔ مکمل چھِ کتھ ونان؟ یتھ نہٕ مزید تکمیلٕچ گُنجٲیش باقٕے آسہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ اگر احادیث مبارکہن اندر نظر تراوون، احادیث مبارکہن اندر أسۍ چھِ وٕچھان، احادیث مبارکہن اندر کہِ نبی رحمت صلی اللہ علیہ وسلم کیٛاہ فرمو، وأيم الله، قسم چھُ رب العالمین سُنٛد، لقد تركتكم على محجة البيضاء أو لقد تركتكم على مثل البيضاء، بے شک ترٲیوٕ تُہۍ مےٚ ہنتھن برٛزلوٕنہِ وتہِ پٮ۪ٹھ، ليلها ونهارها سواء، اَمِکۍ دۄہ تہٕ راتھ چھِ ہِوۍ، مطلب، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز وۄنۍ سُہ ہن یُس زَن کیٛاہ ہن بیان آسہِ کرنَے آمُت ترٛاونہٕ ہن۔ صحابن ہُنٛد بیان، یِمو صحابیو شہادت دِژ، "ونشهد أنك قد بلغت"۔ ابو ذر الغفاری رضی اللہ تعالیٰ عنہ روایت کران، دپان کیٛاہ، "لقد تركنا محمد صلى الله عليه وسلم"، بے شک ترٲے أسۍ نبی اکرم صلی اللہ علیہ وسلم ہو۔ "وما يحرك طائر جناحيه في السماء إلا ذكر لنا منه علما"۔ مگر حالت کیٛاہ ٲس؟ اگر آسمانس منٛز کانٛہہ وُڑوُن جانور تہِ وُڑان چھُ ہن، تٔمۍ سٕنٛدِس وُڑنس مُتعلق تہِ کوٚر اَسہِ نبی اکرم صلی اللہ علیہ وسلم بیان۔ "إلا ذكر لنا منه علما"۔ اَمے چھُ تۄہہِ معلوٗم تِم واقعات، یِمن واقعاتن اندر یہوٗدیو طنز کٔرِتھ کیٛاہ ووٚن، "قد علمكم نبيكم صلى الله عليه وسلم كل شيء حتى القراءة"۔ تُہۍ چھِو وَنان، اَسہِ ہسا دیُتُن ہر کُنہِ چیٖزُک علم، ہر کُنہِ مسلس مُتعلق کوٚرُن اَسہِ بیان۔ کیٛاہ نبی اکرم صلی اللہ علیہ وسلم ہووٕ تۄہہِ یہِ تہِ کہِ کِتھ کٔنۍ چھُ پیشاب کرُن؟ یعنی مطلب فطری امر یُس أکِس انسانس تعلیٖم دِنٕچ چھَنہٕ ضروٗرت کہِ اگر کھڑا کھڑا کرِ، سُہ لارِ سٲرسٕے پانس، أمِس لارِ گندگی۔ امہِ خٲطرٕ ہسا چھُ لازمن کیٛاہ بِہُن؟ پتھر بِہُن۔ کیٛاہ تۄہہِ کوٚروا پیغمبر صلی اللہ علیہ وسلم یِمن سارنٕے چیٖزن ہُنٛد بیان، پتہٕ ہیٚچھنٲوہوا یہِ تہِ کہِ کِتھ کٔنۍ چھُ پیشاب کرُن؟ یعنی فطری چیٖزن مُتعلق تہِ دیُتہوا علم؟ کیٛاہ فرمووُس حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ اعتراض کرن وٲلِس؟ قال أجل۔ دوٚپنَس، بے شک ہیٚچھنٲیِکھ أسۍ کیٛاہ ہن، کِتھ کٔنۍ چھُ پیشاب کرُن، ییٚلہِ پیشاب کرنہٕ خٲطرٕ بِہِو، نہ کٔرۍزیو قبلس کُنتھ بُتھ، نہ کٔرۍزیو قبلس کُن شانہٕ۔ اَمے امام شاطبی رحمۃ اللہ علیہ پننہِ کتابہِ اعتصامس اندر اکھ اصوٗل اکھ سلف و صالحینن ہُنٛد بیان کران، اکھ قاعدٕ اکھ بیان کران، اکھ کہوٹ اکھ تھاوان، اکھ میزان اکھ اَسہِ تولنہٕ خٲطرٕ دِوان۔ پتہٕ کران قاعدس منٛز کیٛاہ بیان؟ فكل من زعم، پس پرٛٮ۪تھ کانٛہہ شخص یُس یہِ دعویٰ کرِ، أنه بقي في الدين شيء، کہِ دیٖنس اندر چھُ کانٛہہ چیٖز وُنہِ تہِ بقایات، لم يكمل، یتھ نہٕ تکمیٖل کرنہٕ چھنہٕ آمٕژ کِہیٖنۍ، اتٮ۪تھ چھِ میانہِ فلسفٕچ ضروٗرت، اتٮ۪تھ چھِ میانہِ عقلہِ ہٕنٛز ضروٗرت، اتٮ۪تھ چھِ میانہِ جماعت کینٛہہ طریٖقٕچ وۄنۍ ضروٗرت، اتٮ۪تھ چھُ ہن میانہِ مٔردیادمگی ہٕنٛز ضروٗرت، یا اتٮ۪تھ چھُ ہن وغیرہ وغیرہ چیٖزن ہٕنٛز ضروٗرت۔ فقد كذب۔ سُہ گژھُن زانُن تۄہہِ کمہِ اندرن؟ یہِ چھُ اَپزیٛاریو اندرن۔ سُہ طالب علمی کا اصوٗل، یُس أسۍ دوٚیِم کتھ دلیٖل مطلقن ہیٚچھن کہِ یتھ دیٖنس اندر یِم زن اَسہِ نصوٗص موٗجوٗد چھِ، قرآن کِس صوٗرتس اندرن یا حدیث مبارکن ہٕنٛدِس صوٗرتس اندرن، یِمن قرآن و سنت کٮ۪ن نصوٗصن اندر چھُ ہن تمام مسائلن ہُنٛد حل برونٛٹھٕے دِنہٕ آمُت۔ امہِ سۭتۍ کیٛاہ گژھِ أکِس طالب علمس حٲصِل؟ اکھ طالب علم کیٛاہ چھُ امہِ سۭتۍ وٕچھان؟ تٔمِس منٛز کیٛاہ چیٖز چھُ امہِ سۭتۍ یِوان؟ گۄڈٕنیُک چیٖز یُس تٔمِس اندر یِوان چھُ ہن، خیال تھٲیِو، یُس گۄڈٕنیُک چیٖز طالب علمس اندر یِوان چھُ ہن، سُہ چھُ یِوان اعتماد شریعتس پٮ۪ٹھ اور أمِس اندر اکھ پۄختہٕ یقیٖن اکھ شریعت کہِ کمالُک۔ اتھ نہ چھنہٕ تکمیٖل کرنٕچ ضروٗرت، اتھ نہ ہیٚکہِ نہٕ تکمیٖل میون اُستاد سُنٛد وۄنۍ کلام کٔرِتھ کینٛہہ۔ اتھ ہیٚکہِ نہٕ میون پیٖر تہٕ رہبر وۄنۍ ؤنِتھ، بہٕ کرے تکمیٖل شریعت۔ اتھ ونہِ نہٕ کانٛہہ فلسفی وۄنۍ کینٛہہ، بہٕ کرٕ از نَیہِ وۄنۍ تجدیٖدِ شریعت۔ اتھ ونہِ نہٕ کانٛہہ مفکر کینٛہہ، اتھ چھِ میانہِ تفکیٖرٕچ ضروٗرت، اتھ چھِ میانہِ کمٮ۪ن نَیہِ قلم چلاونٕچ ضروٗرت۔ طالب علم چھُ تِمن سارنٕے چیٖزن برونٛٹھٕے آسان کیٛاہ ہن اطمینان پانس نِش کمہِ چیٖزُک تھٲیِتھ کہِ شریعت کٮ۪ن نصوٗصن اندر ہسا چھُ تمام مسائلن ہُنٛد حل موٗجوٗد۔ امے چھُ طالب علم، سُہ چھُنہٕ امہِ شریعت کٮ۪ن نصوٗصن منٛز نٮ۪بر نیٖرِتھ اتھ کمی تہٕ زیادتی کرنٕچ کانٛہہ گُنجٲیش لبان کینٛہہ۔ تٔمِس چھُ پۄختہٕ یقیٖن آسان، اتھ منٛز نہ چھَنہٕ کمی پیشی ہٕنٛز کانٛہہ ہنتن گُنجٲیش کرنس کُنہِ جایہِ صوٗرتھٕے، بلکہِ قرآن و سنت کٮ۪ن نصوٗصن نِش چھُ سُہ باقین چیٖزن نِش پنُن پان بے نیاز سمجھان۔ مگر آج ہماری طالب علمی کے پیمانے الٹ گئے ہیں۔ آز چھُ اتھ ونو حسرت طالب علمی ہُنٛد، اتھ ونو حیف طالب علمی ہُنٛد، اتھ ونو کیٛاہ ہنتھن، یہِ ہسا چھُ ماتم طالب علمی ہُنٛد کہِ قرآن و سنت کٮ۪ن نصوٗصن نِش ییٚتٮ۪تھ کِتابہٕ آسہٕ زاننہِ آسن کیٛاہ ہن بے نیاز، کہِ کِتابن ہُنٛد مغز چھُ آلریڈی کتہِ ذِکر آمُت کرنہٕ؟ قرآنس اندرن، حدیثس اندرن۔ بدقسمتی چھِ آزنتھن، آز چھُ قرآن و سنتس نِش یِوان بے نیازی اختیار کرنہٕ اور پان چھُ محتاج یِوان قرار دِنہٕ کُہُنٛدنتھن؟ الف بے جیم دال سٕنٛزن کِتابن ہُنٛد۔ اس کے بعد ہم سمجھتے ہیں کہ یہِ ہسا چھُ طالب علم اور یہِ کرِ قومس رہنمٲیی۔ اتھ چھُنہٕ شک کانٛہہ، یہِ چھُ پانہٕ عریان، یہِ کیٛاہ لاگہِ بیٚیِس پۄشاک انتھن؟ أمِس چھِ پانہٕ قدم ڈیلیمٕتۍ، یہِ کیٛاہ کرِ بیٚیِس رہنمٲیی؟ یہ آج کی بات نہیں ہے۔ ییٚلہِ علماء وٕچھون، تِم ٲسۍ اتھ شریعت کِس کمالس استعمال کران اتھن دیٖنس منٛز رٲیِج نین ایجاد گژھن والٮ۪ن چیٖزن ہٕنٛدۍ تردید خٲطرٕ۔ کمہِ خٲطرٕ؟ ہُشار چھِوا؟ تِم ٲسۍ کران اتھن کیٛاہ ہن؟ ییٚلہِ نٔے مسائل یی ہن، نٔے چیٖز یی ہن، تِم ٲسۍ تردید تِمن کتھ بُنیادس پٮ۪ٹھ کران اتھن؟ ہے، دیٖن چھُ مُکمل، امہِ چیٖزٕچ چھنہٕ گُنجٲیش۔ ترٛٲیِو ساروی کھۄتہٕ بوٚڑ بارٕ فتنہٕ، ییٚمۍ اُمت بٲنٛٹ تمہِ ساتن۔ واریاہن ؤرین چلیو خلقِ قرآنُک مسلہٕ، یتھ منٛز اُمت کٮ۪ن برگزیدٕ اسلافن نتھن جسمٲنی اذیت واتناونہٕ آیہِ نتھن۔ امام اہل السنہ امام احمد بن حنبل رحمۃ اللہ علیہ، یِم قید آیہِ کرنہٕ، کوڑٕ آیہِ دِنہٕ، جسمٲنی اذیت آیہِ واتناونہٕ، کہِ تِم تہِ گژھن یِہوٚے سرکٲری موقف اختیار کرُن یُس تمہِ ساتہٕ وقتٕکۍ حکوٗمتن کریاو اللہ تعالیٰ سٕنٛزِ کِتابہِ مُتعلق۔ اَمے ٲسۍ یِوان، ییٚلہِ نہٕ زور و زبردستی ین سُہ مطلوب نتیٖجہٕ دِنس اندر کامیاب گٔین، بحث و مباحثہٕ ٲسۍ یِوان کرناونہٕ وقتہٕ کِس أمِس جلیل القدر محدثس سۭتۍ، تاکہِ یہِ گوٚژھ قایل گژھُن۔ ییٚلہِ بحث و مباحثہٕ کرناونہٕ آون ابن ابی داوودس سۭتۍ، یُس امہِ نظریہُک قایل اوس، یہِ چھُنہٕ یہِ ابو داود ییٚمہِ سٕنٛز سنن أسۍ پران چھِ، یہِ چھُ بدل معتزلی امام اکھ۔ ییٚلہِ أمِس سۭتۍ بحث و مباحثہٕ آو کرنہٕ نتھن، امام احمد بن حنبل رحمۃ اللہ علیہ چھُ پتہ أمۍ کیٛاہ ووٚن حجتس اندر أمِس صاحبس؟ دوٚپنس، خبرنی، تَل سا مےٚ دِتہٕ گۄڈٕنیتھ یتھ چیٖزس متعلق ژٕ اطلاع، مےٚ دِتہٕ یہِ خبر ژٕ کیٛاہ ہن؟ خبرنی عن هذا الامر الذي تدعو الناس الیہ، یتھ کُن ژٕ لُکن دعوت دِوان چھُکھ، ہے، یہِ کٔرِو سا تُہۍ نظریہ اختیار، کیازِ دیٖن ہسا چھُ یی ووٚنمُت، اشیء دعا الیہ رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ یہِ چھا سُہ اعتقاد ییٚمِچ تعلیٖم دِژ نبی اکرم صلی اللہ علیہ وسلم ہو؟ قال لا۔ ابن ابی داؤد ووٚتھ، تٔمۍ کیٛاہ دوٚپ؟ نبی اکرم صلی اللہ علیہ وسلم چھُن ووٚنمُت۔ امام احمد بن حنبل رحمۃ اللہ وٲتۍ بیٚیہِ واپس۔ فقال، فشیء دعا الیہ ابو بکر۔ کیٛاہ یہِ چھا سُہ چیٖز ییٚمیُک نتھن دعوت دِژ کٕمو؟ حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ، ثم عمر، ثم عثمان، ثم علی۔ یا حضرت عمرو دِژ دعوت، یا حضرت عثمانو دِژ دعوت، یا حضرت علی رضی اللہ تعالیٰ عنہم اجمعینو دِژ دعوت۔ فقال لا۔ ابن ابی داؤد ووت کیٛاہ ہن؟ تٔمۍ کیٛاہ ووٚن بیٚیہِ واپس جواب؟ نہ، تِمو تہِ چھَنہٕ دِژمٕژ۔ اب سنو قاعدہ، امام احمد بن حنبل کیا فرماتے ہیں؟ قال، فشيء لم يدع إليه رسول الله صلى الله عليه وسلم ولا أبو بكر ولا عمر ولا عثمان ولا علي تدعو أنت الناس إليه۔ کیا اس چیز کی طرف آپ لوگوں کو بلا رہے ہو جس کی طرف نہ نبی اکرم صلی اللہ علیہ وسلم نے بلایا، نہ ابا بکر، عمر، عثمان و علی نے بلایا، اور پھر آپ سمجھتے ہو کہ آپ ہدایت پہ ہو؟ از کیٛاہ چھُ معاشرس اندر پرٛٮ۪تھ بے دینی فروغ لبان؟ اکھ وجہ چھُ یہِ تہِ، ییٚلہِ ہر کسی ایرے گیرے نتھو کھیرے کی بات کو جو ہے بحث کی چوکھٹ پہ لا کے کھڑا کر دیا جاتا ہے۔ کتنی ساری باتیں ایسے ہیں یِم زن دینس متعلق پروپگنڈا چھِ ہنتن۔ کرن وول چھُن عبدالرحمان عبدالرحیم، ناوس کُن چھُنہٕ گژھُن کینٛہہ۔ یُس دینس متعلق پروپگنڈا چھُ، یُس مسلمانن بانٹنُک اکھ طریقہٕ چھُ، یُس بے دینی اسلام کِس ناوس پٮ۪ٹھ مسلمان الجھاونُک اکھ طریقہٕ چھُ ہنتن۔ اور بدقسمتی کے ساتھ مسلمان جو ہیں اس میں جو ہے باضابطہ طور پہ بحث و مباحثوں کے اندر شریک ہو رہے ہیں۔ ییٚلہِ کہِ تِمن بُنیادیاتن مُتعلق چھِ کتھ، یِمن بُنیادیاتن مُتعلق کتھ کرٕنۍ گٔے بذات خود سُہ غٲر اسلٲمی نظریہ ہنتھن قبوٗل کرُن۔ کیونکہ ہر بات کا جواب نہیں ہوتا ہے۔ کچھ باتیں ایسی ہوتی ہیں، یِم کتھٕ کیٛاہ ہن، اتھ معیارس اندر چھِ ییٖژاہ پتھرٕ کنہِ تہٕ کھۄرن تلہٕ کنہِ، اگر تِمن مُتعلق کتھ تہِ کرو، تیٚلہِ بڑِ تِہنٛز وُکتھ۔ تیٚلہِ بڑِ تِہنٛز وُکتھ۔ تمیُک مطلب گوٚو، یہِ تہِ چھُ قابلِ اعتنا، یہِ تہِ چھُ قابلِ نظر، جبکہ وہ قابلِ اعتنا اور قابلِ نظر بھی نہیں ہے، اس لیے اس کے متعلق جو ہے بات کرنا ہی چھوڑ دو۔ یُس زن علماءن ہُنٛد طریٖقہ کار اوس، ہر کسی مسئلے پہ بات نہیں کرتے تھے۔ یُتھ نہٕ کٲنٛسہِ معتبر انسان سٕنٛدِ زیٚوِ امہِ کتھِ ہُنٛد تذکر نیرنُے امہِ کتھِ ہٕنٛدِ فروغُک وجہ بنہِ۔ لیکن آج بدقسمتی ہے، آز چھُ ہر کانٛہہ کیٛاہ سمجھان، یوٚتامَتھ نہٕ بہٕ اتھ مٲدانس اندر تہِ گۄڈٕنیتھ کُشتی ہُنٛد اکھ راؤنڈ گِنٛدٕ، بہٕ کتہِ یِمہٕ پہلوان ماننہٕ؟ پھر تو مجھے عالم نہیں کہا جائے گا، پھر مجھے طالب علم نہیں کہا جائے گا، جو بدقسمتی ہے۔ گوٚو دوٚیِم نُقطہٕ یُس زن چھُ ہن، یُس مےٚ دلیٖل کہِ اعتبار تۄہہِ ہن ذِکِر کوٚر نتھن، کہِ طالب علم ییٚلہِ وٕچھون، سُہ چھُ شریعت کٮ۪ن نصوٗصن مُتعلق کیٛاہ نظر ترٛاوان؟ کمالٕچ نظر، کہِ اتھ منٛز چھنہٕ نہ کمی کرنس گُنجٲیِش، نہ چھنہٕ کیٛاہ ہن، نہ چھِ اتھ منٛز ہُرراونٕچ ضروٗرت۔ اتھ چھنہٕ وقتس مُطابق آز نَیہِ تعبیٖر کرنٕچ ضروٗرت کینٛہہ، کیٛازِ اتھ یۄس تعبیٖر دِنہٕ آیہِ، انشاءاللہ وہ استدلال کے بارے میں میں تفصیل سے وہاں پہ ذکر کروں گا۔ ترٛیٚیِم بُنیٲدی کتھ، دیٖن کٮ۪ن نصوٗصن اندرن یُس زن چھُ ہن تبدیلی گژھٕنۍ اللہ تعالیٰ سٕنٛدِ ذٔریعہٕ ہن، ییٚمہِ ساتہٕ پیغمبر صلی اللہ علیہ وسلم رسالتٕکۍ فرائض انجام دِوان ٲسۍ پننِس حیاتِ طیبہس اندر، یہِ چھُ حق۔ قرآن کریم چھُ گواہ، ما ننسخ من آیة او ننسها نأت بخیر منها او مثلها۔ ما ننسخ من آیة او ننسها، یعنی یۄس تہِ آیت اگر أسۍ تبدیل کران چھِ نتھن، أسۍ کیٛاہ چھِ انان تتھ بجایہِ؟ نأت بخیر منها او مثلها۔ یا چھِ أسۍ کیٛاہ انان؟ تِژھٕے ہِش آیت، نہ تمہِ کھۄتہٕ تہِ بہتر انتھ۔ اور قرآن کریمس اندر، احادیث مبارکہن اندر ییٚمہِ ساتہٕ أسۍ یہِ نسخ وٕچھون، قرآن کریمٕکۍ چھِ کینٛہہ آیات تِمن یِم زن الفاظ تُلنہٕ آین، حکم چھُ برقرار وٕنکیٚس تہِ موجود۔ ہاں، کینٛہہ چھِ تِم آیاتن یِہنٛدۍ الفاظٕے ہوتن موجود چھن، حکم چھُنہٕ موجود کِہیٖنۍ تہِ۔ أسۍ گژھو نہٕ اصوٗلس منٛز زیادٕ پہمتن، مگر زٕ کتھ کرِ مےٚ، بہٕ دِمہٕ مثال تہِ، تاکہِ سمجھُن گژھِ آسان۔ أسۍ چھِ وٕچھان، اگر اکھ نکاح کٔرِتھ شخصن بدکٲری کرِ، أمِس کیٛاہ چھُ؟ أمِس چھُ رجم۔ آیتِ رجم چھِنہٕ أسۍ وٕنکیٚس قرآنس اندر پران، حکم چھُ موجود سُے، مگر سورہ نوٗرٕچن یہِ آیتن یۄس زن سابقن موجود ٲسن، پتہٕ آیہِ منسوخ کرنہٕ، الشیخ والشیخة اذا زنیا فارجموہما البتہ نکالا من اللہ۔ آز چھا أسۍ یِم قرآن کریمس اندر پران الفاظ؟ نہیں۔ کیازِ الفاظ آیہِ کیٛاہ کرنہٕ؟ منسوخ کرنہٕ۔ مگر حکم کیٛاہ چھُ؟ برقرار۔ کینٛہہ چھِ الفاظ موجود، حکم چھُنہٕ برقرار۔ مثلاً پگہٕے چھُ اَسہِ ماہِ مبارک یِنہٕ وول کینٛژھو دۄہو پتہٕ، تتھ منٛز چھُ أسۍ حکمس اندر کیٛاہ پران قرآن کریمس اندر؟ فمن شہد منکم الشہر فلیصم۔ ییٚمۍ تہِ یہِ رٮ۪تھ لوٚب، سُہ ہسا تھایہِ کیٛاہ ہنتھن؟ سُہ تھایہِ روزٕ۔ مگر امہِ برونٛٹھمِس آیتس اندر کیٛاہ اوس؟ وعلی الذین یطیقونہ فدیۃ طعام مسکین۔ ییٚمِس روزٕ تھاونس قۄدرت تہِ آسہِ نتھن، مگر سُہ تہِ ہسا ہیٚکہِ کیٛاہ کٔرِتھ؟ وعلی الذین یطیقونہ فدیۃ طعام مسکین۔ سُہ ہیٚکہِ پننیو روزو بجایہِ کھٮ۪ن کھیاونٲیِتھ۔ آز چلے یہِ حکم؟ الفاظ چھِنہ وٕنکیٚس تہِ موجود، مگر حکم کیٛاہ چھُ؟ حکم چھُ منسوخ۔ یُس یہِ ناسخ و منسوخُک معاملہٕ چھُ ہنتھن، تیسرا نقطہ دلیل کے متعلق سلف کا یہ جان لو کہ یِم زن نصوص اسہِ خبر دِوان چھِ، خبر مطلب گوٚو اعتقاد، اعتقاد کٮ۪ن نصوصن اندر، یِمن منٛز اسہِ علمیتٕے ہوت دِنہٕ آیہِ نتھن، یتھ منٛز نہٕ عملہِ ہُنٛد مطالبہٕ چھُنہٕ کِتھ کٔنۍ، سۄ چھنہٕ روزمرہ عملن کِہیٖنۍ۔ یا یِم زن اصوٗلِ دیٖنس سۭتۍ، یعنی اعتقادِ دیٖنس سۭتۍ یُس زن تعلق تھاوان چھُ، یِم زن تِم نصوٗص چھِ، تِمن نصوٗصن منٛز چھُنہٕ زانٛہہ نسخ واقع گژھان کینٛہہ۔ وارٕ بوٗزِو یہِ کتھ۔ کیٛاہ؟ کہِ دیٖنِ اسلامٕکۍ یِم زن نصوٗص اعتقادس سۭتۍ، دیٖنِ اسلامٕکۍ یِم زن نصوٗص اصوٗلِ دیٖنس سۭتۍ تعلق تھاوان چھِ، تِمن منٛز چھُنہٕ کیٛاہ ہنتھن؟ تِمن منٛز چھُنہٕ نسخ واقع گژھان۔ کیٛازِ شریعت چھِ دۄن حصن پٮ۪ٹھ مشتمل، اکھ گوٚو خبر، بیٛاکھ گوٚو حُکُم۔ اکھ گوٚو خبر، بیٛاکھ کیٛاہ گوٚو؟ حُکُم۔ کٔرِو یا یِم کٔرِو، کٔرِو یا یِم۔ نسخ یُس زن داخل گژھان، سُہ چھُ گژھان صرف کتھ پٮ۪ٹھ؟ حُکمس پٮ۪ٹھٕے یوت، سُہ چھُنہٕ خبرِ پٮ۪ٹھ داخل گژھان ہتن کِہیٖنۍ تہِ نہٕ۔ گوٚو ییٚمہِ ساتن أکِس طالبِ علمس نِش یہِ پختگی سان اتھن اعتقاد چھُ کہِ شریعت کٮ۪ن نصوٗصن اندر چھُنہٕ خبرِ پٮ۪ٹھ کانٛہہ نسخ واقع گژھان۔ گوٚو امیُک مطلب اعتقٲدی مسائل کیٛاہ بنے أمۍ سٕنٛدِ خٲطرٕ تیٚلہِ؟ حتمی مسائل، یِمن منٛز نہٕ رد و بدل گژھنٕچ زانٛہہ گُنجٲیش چھنہٕ۔ رد و بدل گژھنٕچ گُنجٲیش چھنہٕ تِمن منٛز۔ اعتقٲدی مسائل، یِمن منٛز نہٕ رد و بدل ہیٚکہِ گٔژھِتھ۔ کۭتیاہ چھِ تِم چیٖز یِم اَسہِ من گھڑت ایجاد کٔرمٕتۍ چھِ انتھن اسلامس، دیٖنِ اسلام کِس تعلیٖمن ہٕنٛدِس ناوس پٮ۪ٹھ، ییٚمیُک پَیی چھےٚ نتھن کہِ چوٹ کپٲرۍ کپٲرۍ چھُ تمیُک پٮ۪وان۔ اما میانہِ زیٚوِ یُس یہِ اَتُر نیران چھُ ہنتھن، امہِ لفظٕچ یہِ خباثت کٕمن کٕمن برگزیدٕ شخصیتن ہُنٛد دستار چھُ والان، یِم زن اعتقٲدی مسائل چھِ۔ رفع الیدین ہسا آو امہِ موٗجوٗب نتھن کیٛاہ کرنن، تاکہِ کژھن ہٕنٛدۍ پۄتٕلۍ پیٚیَن ؤسۍ۔ نعوذ باللہ ثم نعوذ باللہ۔ اما کٕمن برگزیدٕ شخصیتن ہٕنٛدِس اعتقادس متعلق چھُ کیٛاہ یِوان اتھن؟ کٕمن برگزیدٕ شخصیتن ہٕنٛدِس اعتقادس متعلق اتھن؟ اگر اطلاع معلوم کرنُک یِہوٚے ذٔریعہٕ آسہِ ہا، دپہاو، یہِ ہسا چھُ منافقن متعلق ذکر یِوان کرنہٕ۔ نبی اکرم صلی اللہ علیہ وسلمن أکِس أکِس منافقس متعلق خبر دِنہٕ آیَن، یۄس خبر تِمو پانسٕے ہوتن نِشن تھٲو نہٕ علم کینٛہہ، بلکہِ پننٮ۪ن جانثارن منٛز دِژٕکھ کینٛژن صاحبِ سِرن تہِ ہنتھن، یِمن ناوٕے تمی سببہٕ صاحبِ سِر پیوٚو ہنتھن۔ کیازِ تِمن برونٛٹھ کنہِ کوٚر تذکر نبی اکرم صلی اللہ علیہ وسلم دلن اندر موجودن کھچر تھاون والٮ۪ن تِمن شخصن ہُنٛد۔ أمِس چھُ طالبِ علمی اندر نتھن، یُس پٔزۍ پٲٹھۍ پننِس پانس آسن علمس کُن نتھن منسوٗب کٔرِتھ، کما حقہ دیٖنُک طالبِ علم یژھان بنُن نتھن، تٔمِس نِش چھُ لازم نتھن کہِ اصوٗلِ دیٖن کٮ۪ن مسائلن اندر چھُنہٕ نسخ واقع گژھان۔ اصوٗلِ دیٖن کٮ۪ن مسائلن اندر کیٛاہ چھُنہٕ؟ نسخ چھُنہٕ واقع گژھان کِہیٖنۍ تہِ نہٕ۔ دلیٖلہِ ہٕنٛدِ سنتھن ژوٗرمِس معاملس اندر ییٚلہِ أسۍ تُلون، یتھ پٮ۪ٹھ چھُ واریاہ زیادٕ کلام آمُت برونٛٹھ تہِ کرنہٕ، بیٚیہِ چھُ معلوٗم آسن، اس لیے اتھ پٮ۪ٹھ گژھو نہٕ زیادٕ تفصیٖلس منٛز کِہیٖنۍ تہِ نہٕ۔ سُہ گوٚو کہِ دیٖنِ اسلامٕکۍ یِم تہِ مسائل مختلف فیہ چھِ، ییٚتٮ۪تھ مسلس اندر اکہِ کھۄتہٕ زیادٕ رایہِ گژھنس گُنجٲیش چھَن، تِہُنٛد حل یی کتہِ تلاش کرنہٕ؟ قرآنس تہٕ سُنتس نِش۔ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ اور امِکۍ فوائد کیٛاہ چھِ أکِس طالبِ علمس؟ مےٚ چھُنہٕ باسان تِم چھِ گٔنٛزراونٕکۍ امہِ لحاظہٕ ضروٗرت، کیٛازِ یہِ چھُ سُہ موضوعُک حصہٕ یُس زن اکثر و بیشتر وازن اندر تہِ ذکر کرنہٕ یِوان چھُ ہنتھن کہِ ہر کُنہِ مختلف فیہ مسلُک حل ہسا چھُ ہن صرف اور صرف کتٮ۪تھ ژھانڈُن؟ قرآن و سُنتس نِش۔ اور یہِ ہسا چھُ أکِس انسانس ایمانس پرزناونٕچ کہوٹ۔ کیازِ ان کنتم تؤمنون باللہ والیوم الآخر۔ اگر أکِس انسانس پنُن ایمان پرزناوُن آسہِ، یِتھ کٔنۍ شیٖشس منٛز وٕچھِتھ پنٕنۍ صوٗرت پرزناوان چھِ ہن کہِ میٲنِس صوٗرتس ما چھُ مےٚ کانٛہہ تعدیل تہٕ درستگی کرنٕچ ضروٗرت؟ اما میٲنۍ ہیئت، یہِ چھا پٔزۍ پٲٹھۍ تِتھے کٲٹھۍ یِتھ کٲٹھۍ بہٕ یژھان چھُسن؟ مےٚ ما چھِ کانٛہہ درستگی کرنٕچ ضروٗرت؟ شیٖشہٕ چھُ أمِس برونٛٹھ کنہِ ونان کہِ کیٛاہ چھُ ژےٚ نِش درست کرنٕچ ضروٗرت، کیٛاہ چھُے ژےٚ برونٛٹھٕے درست۔ یِتھے کٲٹھۍ چھُ پننِس ایٖمانس پرٛزناونُک شیٖشہٕ، ییٚلہِ مختلف فیہِ مسائل برونٛٹھ کُن یِن، اما بہٕ کتہِ چھُس امیُک حل ژھانڈان؟ اگر مےٚ اللہ تعالیٰ سٕنٛزِ کِتابہِ اندر، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ سُنت منٛز امیُک حل ژھوڑ، تیٚلہِ چھُ پٔزۍ پٲٹھۍ نتھن ایٖمان۔ اگر مےٚ حل ژھانڈنہٕ خٲطرٕ امہِ نٮ۪بر دٔچھُن کھووُر گوٚوسنتھ، پتہٕ کوٚتتھ تہِ گژھٕ بہٕ امہِ بغٲر، امیُک مطلب ہسا گوٚو یہِ انسان چھُ ایٖمانہٕ نِش دوٗر۔ کیازِ رب العالمینن تھوٚو یہِ ایٖمانُک شرط، "إن كنتم تؤمنون بالله واليوم الآخر ذلك خير وأحسن تأويلا۔" نُکاتو اندرن اگر پٲنٛژِم نُکتہٕ أسۍ ذِکِر کرو، یُس زن واریاہ زیادٕ اہم چھُ، واریاہ زیادٕ اہم، سُہ گوٚو نصوٗصِ شریعتن اندرن، قرآنس تہٕ سُنتس درمیانتھن۔ یہِ تھٲیِن طالب علم بالخصوٗص یاد۔ بہٕ چھُس دلیٖل ہٕنٛدِس زُمرس اندر وٕنہِ کتھ کران، وٕنہِ ہیوٚک نہٕ اَسہِ استدلال کتھ کٔرِتھ کہِ دلیٖل منٛز یُس زن امہِ پتہٕ لازمی عنصر چھُ ہن منہج سلف اندر، اسلاف امت کِس طریقہ کارس مطابق علم حاصل کرنس اندر، سُہ چھُ کُس کہِ انسان گژھِ قرآن سُنت کٮ۪ن نصوٗصن درمیان ہمیشہِ موافقتُک قٲیِل آسُن، یِمن مطلق گژھِ نہٕ یہِ کُنہِ قٕسمہٕ کہِ تضاد کِس وہم و گُمانس تہِ ہن قبوٗل کرنہٕ خٲطرٕ تیار آسُن۔ تضاد کِس وہم و گُمانس، مےٚ ووٚن نہٕ تضاد چھُ، تضاد کِس وہم و گُمانس تہِ گژھِ نہٕ یہِ قبوٗل کرنہٕ خٲطرٕ زانٛہہ تیار آسُن۔ کیازِ قرآن و سُنت اتھ درمیان چھُنہٕ کانٛہہ تضاد مُمکِنٕے۔ اگر یہِ مُمکِن آسہِ ہے، یہِ اوس تیٚلہِ یِہنٛدِ بُتلانٕچ دلیٖل، یہِ اوس تیٚلہِ یِہنٛدِ نتھن غیر اللہ کہِ طرفہٕ آسنٕچ دلیٖل۔ اگر امہِ کٮ۪ن نصوٗصن منٛز پانہٕ ؤنۍ کانٛہہ ٹکراو آسہِ ہے، اگر امہِ کٮ۪ن نصوٗصن منٛز پانہٕ ؤنۍ أکِس اکھ سۭتۍ تصادم آسہِ ہے، قرآن کریٖمس اندر کوٚر رب العالمینن چیلنج۔ اگر تُہۍ قرآنس مطلق ایٖمانس منٛز شک چھُ کہِ یہِ چھُنہٕ اللہ تعالیٰ سُنٛد کلام، تُہۍ لٔبِو اتھ منٛز تضاد و تصادم، تُہۍ لٔبِو اتھ منٛز پانہٕ ؤنۍ ٹکراوان، مگر ژھانڈنہٕ باوجوٗد ہیٚکِو نہٕ تُہۍ ٹکراو لٔبِتھ کینٛہہ، کیازِ یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ افلا یتدبرون القرآن، تُہۍ کیازِ نہٕ قرآن کریٖمس غور و فکر کران؟ ولو کان من عند غیر اللہ، اگر یہِ اللہ تعالیٰ ہس بغٲر کٲنٛسہِ ہُنٛد کلام آسہِ ہے، لوجدوا فیہ اختلافا کثیرا، تیٚلہِ ہسا آسہِ ہے اتھ منٛز کیٛاہ ہن؟ تضاد، تیٚلہِ آسہِ ہے یہِ پانہٕ ؤنۍ ٹکراوان۔ اور حدیث مبارک، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ اکے ناگُک آب، اکے آگریُک آب، یہِ چھُنہٕ مُمکِن دۄن رنگن تہٕ دۄن مزن ہُنٛد ہیٚکہِ ٲسِتھ۔ یِتھ کٔنۍ نہٕ اکے آگرِ منٛز، اکے سانچہِ منٛز یِنہٕ وٲلِس چیٖزس پانہٕ ؤنۍ اختلاف چھُنہٕ آسان کینٛہہ، یِتھے کٔنۍ اکے سورسہٕ پٮ۪ٹھ یِنہٕ وول کلام، اکُے وحی عطا کرن وول رحمان، تٔمۍ سٕنٛدِس کلامس اندر ہیٚکہِ نہٕ پانہٕ ؤنۍ کیٛاہ ہن کانٛہہ ٹکراو ٲسِتھ۔ اَمے چھُ شریعتس اندر علماء سلفن نِش قاعدہ مسلم امام شاطبی رحمۃ اللہ علیہ بیان فرماوان اتھ۔ ادلۃ الشریعہ، شریعتٕکۍ یِم دلائل چھِ، لا تتعارض فی نفس الامر، شریعتٕکۍ دلائل چھِنہٕ پانہٕ ؤنۍ زانٛہہ آسان اختلاف کران کینٛہہ۔ ولذلك لا تجد البتة دليلين أجمع المسلمون على تعارضهما۔ تُہۍ نہ سا لٔبوٕے نہٕ شریعتس اندر تِم زٕ دلیل پانہٕ ؤنۍ زانٛہہ یتھ پٮ۪ٹھ مُسلمانن اتفاق آسہِ گوٚمُت کہِ یِم چھِ پانہٕ ؤنۍ ٹکران۔ یتھ پٮ۪ٹھ مُسلمانن اتفاق آسہِ گوٚمُت، یِم چھِ پانہٕ ؤنۍ۔ مُمکِن أکِس انسان سٕنٛز لا علمیت، جہالت، کم ظرفی آسہِ تٔمِس ہاوان کہِ یِم دلیل زٕ چھِ پانہٕ ؤنۍ بظٲہِرن ٹکران۔ اَمے آسہِ سُہ قرآنس سۭتۍ سُنتس ٹکراونٕچ کوٗشِش کران، سُنتس قرآنس سۭتۍ ٹکراونٕچ کوٗشِش کران۔ مگر اگر أمِس یہِ ٹکراو چھُ ہن، یہِ چھُنہٕ ضروٗری یہِ چھُ حقیٖقتاً ٹکراو۔ اَمے چھُ امام ابن قتیبہ رحمۃ اللہ علیہ، تِہنٛز چھِ اکھ مشہوٗر کِتاب اکھ، تاویل مشکل الاحادیث۔ مشکل الاحادیث، مشکل الاحادیث چھِ ونان، مشکل الحدیث چھِ ونان تتھ اصطلاحس، ییٚتٮ۪تھ زٕ حدیث پانہٕ ؤنۍ آسن بظٲہِرن باسان یِم چھِ ٹکران۔ تِم چھِ کیٛاہ کران بیان؟ دپان، کُنہِ جایہِ نسا چھُنہٕ دۄن حدیثن پانہٕ ؤنۍ ٹکراو کینٛہہ۔ اگر کٲنٛسہِ کُنہِ جایہِ ٹکراو أتھۍ یِوان، مےٚ نِش یِیِن، بہٕ دِمس جمع کٔرِتھ۔ کہِ یِمن چھُنہٕ پانہٕ ؤنۍ ٹکراو، یِمن چھُنہٕ پانہٕ ؤنۍ ٹکراو کِہیٖنۍ تہِ۔ طالب علمی ہٕنٛدِ اصوٗلو اندر چھُس بیان کران۔ بلکہِ آز اگر تُہۍ وٕچھون، یِم زن مُسلمانن درمیان رایج 99% مسائل چھِ، یِمن منٛز ٹکراو پٲدٕ کٔرِتھ أکِس اکھ سۭتۍ اُلجنٕچ کوٗشِش کرنہٕ یِوان چھِ، تِمن تمام مسلن ہُنٛد چھُ اکھ علاج۔ کیٛاہ چھُ مُسلمانن درمیان؟ کہِ دلائلن درمیان چھُنہٕ ٹکراو۔ اگر ٹکراو أکِس انسانس أتھۍ یِوان چھُ، سۄ چھِ تٔمۍ سٕنٛز کم ظرفی، لا علمیت، جہالت۔ یہِ ٹکراو چھُنہٕ حقیٖقتاً ٹکراو۔ أمِس چھُ رجوع کرُن کٔمِس کُنتھ؟ تِمن اہلِ علمن کُن، امام ابن قتیبہ رحمۃ اللہ علیہ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکن والٮ۪ن عالمن کُن، یِم أمِس دلائلن درمیان جمع دِن کٔرِتھ۔ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ اتھ مایہِ ناز کتابہِ اندر أمۍ جلیل القدر عالمن رحمۃ اللہ علیہ مثالو سۭتۍ سمجھٲے تِم احادیث مبارک، یِمن سۭتۍ بظٲہرن کیٛاہ چھُ أتھۍ یِوان، یتھن ٹکراو أتھۍ یِوان۔ شیخ الاسلام علامہ محمد بن صالح العثیمین رحمۃ اللہ علیہ پننِس أکِس اصوٗل چہِ کِتابہِ اندر ذِکر کران، ومن توهم التناقض في كتاب الله أو في سنة رسوله صلى الله عليه وسلم أو بينهما۔ دپان، ییٚمِس شخصس تہِ گُمان گوٚو کمہِ چیٖزُک کہِ اللہ تعالیٰ سٕنٛدِس کِتابہِ اندر ہسا چھُ ٹکراو، یا اللہ تعالیٰ سٕنٛزِ کِتابہِ تہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس ہسا چھُ پانہٕ ؤنۍ ٹکراو۔ فذلك، تتھ ہسا چھُ وجہٕے کیٛاہ؟ إما لقلة علمه، یا چھِ أمۍ سٕنٛز یہِ کم علمی، أو قصور فهمه، یا چھُ أمۍ سُنٛد نتن سمجھچن کمی، یعنی أمۍ سٕنٛدِس سمجھس اندر ہسا چھِ یہِ خامی ینتن، أو تقصيره في التدبر، یا چھُ أمۍ سُنٛد غور و فکر کرنس اندر کمی۔ فليبحث عن العلم، پس کٔرِن یہِ تلاش علمُکن، یُس أمِس جمع دی کٔرِتھ۔ فإن لم يتبين له، اگر نہٕ أمِس امہِ پتہٕ تہِ پانس یہِ مسلہٕ تگہِ سُلجھاوُن کینٛہہ، فليكل الأمر إلى عالمه، تیٚلہِ کٔرِن یہِ معاملہٕ حوالہٕ تٔمِس یُس پننہِ کھۄتہٕ عالم چھُ سنتن۔ وليقل آمنا به كل من عند ربنا۔ مگر ایمان و اعتقاد کیٛاہ گژھٮ۪س آسُن؟ دۄنوَے چھُ میٲنِس رۄبہٕ سُنٛد کلام، آمنا به كل من عندنا۔ یہِ کتھ مُتعلق گوٚو؟ قرآن و سُنتس۔ 2-3 منٹ چھِ وُنیتھ، مگر اذان مؤخر کرٕنۍ چھَنہٕ درستن۔ بہٕ دِمہٕ مؤذنس گُزٲرِش، تِم دِن اذان، دوران اذان پتہٕ اقامتس تامتھ یِم اَسہِ کینٛہہ منٹ چھَن، بہٕ کرٕ لاسٹُک نُقطہٕ تٔتھۍ منٛز ذِکر، انشاءاللہ الرحمن۔ بہٕ اوسُس تۄہہِ عرض کران اتھن کہِ ٹکراو قرآن و سُنت کٮ۪ن پانہٕ ؤنۍ دلائلن درمیان یُس زن چھُ ہن، طالب علم چھُنہٕ اتھ وہمس تہِ ہن قبول کرنہٕ خٲطرٕ تیار آسان۔ یُس زن منہج سلف مطابق ٲسِن تِہنٛدٮ۪ن طلب علمی ہٕنٛدٮ۪ن اصوٗلو اندر وٕچھون۔ امہِ پتہٕ بیٛاکھ اکھ کلیدی نُقطہٕ اکھ، ییٚتھ نہٕ قرآن و سُنت کٮ۪ن نصوٗصن درمیان طالب علمس کانٛہہ ٹکراوُک وہم و گُمان تہِ چھُنہٕ قبوٗل کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھُ ہنتھ اگر شیٚیِم نُقطہٕ أسۍ وَنون، منہج سلف مطابق ہنتھ، سلفن ہٕنٛدِ طلب علمی ہٕنٛدیو اصوٗلو مطابق، طالب علم چھُ ہنتھ قرآن و سُنت کٮ۪ن نصوٗصن تہٕ عقلہِ درمیان، قرآن و سُنت کٮ۪ن نصوٗصن تہٕ عقلہِ درمیان تہِ کُنہِ ٹکراو کہِ وہم و گُمانُک قٲیِل کینٛہہ۔ کیازِ؟ کیازِ کہِ اللہ تعالیٰ ہن کٔرٕن عقل پٲدٕ اور عقلہِ ہُنٛد دٲیرے کار تھوٚو رب العالمیٖنن پننہِ دیٖنُک سمجھ تہٕ فہم، پننہِ شریعتُک سمجھ تہٕ فہم۔ گوٚو عقلہِ ہُنٛد یُس زنتھن وظیفہٕ یا عقلہِ ہُنٛد یُس زنتھن دٲیرٕ چھُ ہن، یۄس امِچ نتھن صلٲحیت چھِ، سۄ صلٲحیت آیہِ کیٛاہ قرار دِنہٕ کہِ عقل ہسا سمجھِ رب العالمین سٕنٛدِس دیٖنس، تٔمۍ سٕنٛزن نِشٲنین، تٔمۍ سٕنٛدٮ۪ن نصوٗصن۔ اَمے چھِ أسۍ وٕچھان کہِ عقلہِ آو خطاب کرنہٕ قرآن و سُنتس اندر، فہم اختیار کرنُک، سمجھ اختیار کرنُک، غور و خوض اختیار کرنُک، نتائج اختیار کرنُک۔ وۄنۍ یہِ عقلہِ امہِ دیٖنہٕ اندر سمجھ ہیوٚت، یہِ تہِ عقلہِ امہِ دیٖنہٕ اندر سمجھ آو، تہِ چھُ دلیٖل کران اسٮ۪ن یا تہِ چھُ ثابت کران عقلہِ ہٕنٛز صلٲحیت۔ اوٚتامتھ چھُنہٕ کانٛہہ شکٕے۔ یہِ نہٕ عقلہِ امہِ دیٖنہٕ منٛز سمجھ آو کِہیٖنۍ تہِ ہن، تہِ چھُ اسہِ گوٲہی دِوان شریعت کہِ عظمتٕچ، کہِ عقل ہسا چھُ کۄسن یۄس صرف پننِس ذات کِس بلبوٗتسٕے ہوت پٮ۪ٹھ اتھ سٲرسٕے احاطہٕ ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ اگر تہِ آسہِ ہے معاملہٕ، تیٚلہِ ٲس نہٕ نبیَن ہٕنٛز نبوتٕچ ضروٗرت، رسوٗلن ہٕنٛز رسالتٕچ ضروٗرت۔ اور شریعتس چھُ ضروٗری کینٛہہ چیٖز تِتہِ انٕنۍ برونٛٹھ کُن۔ اللہ تعالیٰ سٕنٛز حکمت چھِ تقاضہٕ کران، ییٚتٮ۪تھ انسان عاجز یی پننہِ عقلہِ سۭتۍ، عاجز یی پننہِ عقلہِ سۭتۍ اللہ تعالیٰ سٕنٛدِس حکمتس نِش، اللہ تعالیٰ سٕنٛز دانٲیی نِش۔ امے چھُ یِمو تہِ عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ پنُن دیٖن اختیار کوٚرن، تِمن پیٚیہِ لاسٹس ندامت تہٕ پشیمٲنی تُلٕنۍ، بلکہِ تِم گٔے مجبوٗر پنُن کلہٕ جُکاونس شریعتس، شریعت کِس علمس، نبوت کِس علمس، سلفن ہٕنٛدِس فہمس، عقلہِ ہٕنٛدِس شاہ سوٲری اندر کُس ہیٚکہِ مُقابلہٕ کٔرِتھ امام رازی ہِوِس گُر سوارس؟ عقلہِ ہٕنٛدِس مٲدانس منٛز کُس ہیٚکہِ مُقابلہٕ کٔرِتھ امام غزالی رحمتہ اللہ علیہ سٕنٛدِس شاہ سوٲری؟ بہٕ کرٕ یِمنٕے دۄن پٮ۪ٹھ اختتام، کیازِ نٮ۪ماز وٲژ۔ ییٚلہِ امام رازی رحمتہ اللہ علیہ وٕچھون، عقلہِ ہٕنٛدِس تمام مٲدانن منٛز پننہِ عقلہِ ہٕنٛدۍ جھنڈٕ گاڑنہٕ پتہٕ، ییٚلہِ حدیثُک علم برونٛٹھ کُن آو، فہم آون، لاسٹس کیٛاہ ووٚنُکھ؟ نہایت اقدام العقول عقال۔ عقلہِ ہُنٛد لاسٹُک نتیٖجہٕ یُس زن چھُ آسان، سُہ چھُ آسان گنٛڈ۔ عقلہِ ہُنٛد یُس لاسٹُک نتیٖجہٕ، سُہ کیٛاہ چھُ ٲخرس آسان؟ گنٛڈ۔ وَأَكْثَرُ سَعْيِ الْعَالِمِينَ ضَلَالٌ۔ امہِ سببہٕ کۭتیاہن عالمن ہٕنٛز کوٗشش چھِ لاسٹس گُمرٲہی بٔنِتھ ثابت گژھان۔ وَأَرْوَاحُنَا فِي وَحْشَةٍ مِّن جُسُومِنَا۔ سٲنۍ روح تہِ چھِ سانٮ۪ن جسمن اندرنتھ حیران و پریشانگی ہٕنٛدِس عالمس اندر۔ وَحَاصِلُ دُنْيَانَا أَذًى وَبَالٌ۔ سانہِ یِم سارے محنتُک، یِمن جنڈن گاڑنن ہُنٛد یُس نتیٖجہٕ ٲخرس اَسہِ پانس باسان، سُہ چھُ اَسہِ باسان دُنیاہس منٛز تہِ پریشٲنی تہٕ اُخروی تہِ پریشٲنی۔ وَلَمْ نَسْتَفِدْ مِنْ بَحْثِنَا طُولَ عُمْرِنَا۔ یہِ اَسہِ ییٚمہِ پننہِ بحث و مباحثہٕ اندر پوٗرٕ زندگی اندر جمع کوٚر، تہِ کوٚر اَسہِ صرف کیٛاہ جمع ہن؟ سَوَاءً جَمَعْنَا بَيْنَ قِيلَ وَقَالُوا۔ اَسہِ سون ما حاصل چھُ یُتُے ہن، پھلٲنۍ ووٚن یِتھ کٲٹھۍ تہٕ فِستٲنۍ ووٚن یِتھ کٲٹھۍ۔ امام غزالی رحمۃ اللہ علیہ، مات الغزالی والبخاری علی صدری۔ مات الغزالی والبخاری علی صدرہ۔ ییٚلہِ امام غزالی رحمۃ اللہ علیہ زندگی ہٕنٛدِ آخری ایامن اندر علمِ حدیثس کُن لٔج، پتہٕ ییٚلہِ اصل علم فکرِ تورن، گُزران گُزران تہِ کِژھ حالت گٔیہِ، تِتھِس نیرنہٕ کِس لمحاتن اندر تہِ ٲسِن صحیح بخاری کِس مطالعس اندر، ییٚلہِ روح قبض گوٚو نتھ، بخاری شریف پیٚیہِ، سۄ پیٚیہِ کتھ پٮ۪ٹھ؟ سینس پٮ۪ٹھ، رحمہ اللہ اجمعین۔ آج اسی عقل کی بنیاد پہ قرآن کو جو ہے، سنت کو جو ہے، لوگوں میں اجنبی بنانے کی کوششیں جاری ہیں۔ تِم تِم نٔے نٔے کھیل تماشہٕ چھِ یِوان کرنہٕ، یُس عقلہِ بڑٕ گۄڈٕنیتھ خطاب کٔرِتھ قائل کرنہٕ خٲطرٕ کافی چھُ آسان، مگر تِمو دھوکو نِش، تِمو شبہاتو نِش، تِمو شکوکو نِش، تِمو ورگلاونہٕ کیو، یِمو پھِسلن کیو، یِمو رٕکنہِ لمو نِش اگر کانٛہہ چیٖز بچاو وٕچھان، سُہ چھُ صحیح منہج کمہِ؟ طالبِ علمی ہُنٛد۔ تِم اصوٗل، یِم اصوٗل سلف صالحیٖنن ہٕنٛدٮ۪ن اسہِ طالبِ علمی اندر موجود چھِ۔ میں نے آج بھی مکمل نہیں کیا، دلیل کے بارے میں بھی مکمل نہیں کیا، ابھی بھی دلیل کے بارے میں بہت سارے نکات ہیں۔ یِم زن بحیثیت اصوٗل، مثلاً محکم و متشابہ، ابھی اس پہ کوئی بات نہیں ہوئی، تو فہمٕچ چھنہٕ کٔہلی۔ بیٚیہِ اَکہِ لَٹہِ ووٚن کیٛاہ سا یہِ کَتھن، جس پہ پیچھے ہم نے بات ختم کی کہ حق کیا تو یہ ہے کہ حق ادا نہ ہوا۔ بارك الله لي ولكم في القرآن الحكيم ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين فاستغفروه من كل ذنب إنه هو الغفور الرحيم. والسلام عليكم ورحمة الله وبركاته.